وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: خيركم خيركم لأهله وأنا خيركم لأهلي، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم رب ارحمهما كما ربياني صغيرا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. سٲری تعریف اللہ تعالیٰ ہس حق، یُس اللہ تعالیٰ ییٚمہِ کائناتُک خالق تہٕ مالک، یُس اللہ تعالیٰ زندگی دِنہٕ وول تہٕ موت دِنہٕ وول، یُس اللہ تعالیٰ خٲر عطا کرن وول، یُس اللہ تعالیٰ بلٲیی عطا کرن وول۔ خٲر تہٕ شر، امیُک مٲلِک چھُ اللہ تعالیٰ۔ أکِس بندس چھُ کُنہِ ساتہٕ خٲر واتان، یہِ چھُس از طرفِ حضرت اللہ۔ شر چھُس واتان، یہِ تہِ چھُس از طرفِ حضرت اللہ جل شانہ جل ذکرہ۔ اسہِ پزِ ہمیشہِ خٲرس اندر اللہ تعالیٰ سُنٛد شُکر بجان۔ اسہِ پزِ رۄبہٕ سُنٛد حمد بجان۔ اور ییٚلہِ شر آسہِ واتان، اسہِ پزِ ہمیشہِ صبرس کٲم ہیٚنۍ، استقامتس کٲم ہیٚنۍ۔ اوے فرمووُکھ حدیثس اندر، مومن سُنٛد معاملے چھُ عجیب۔ ییٚلہِ أمِس مومنس خٲر چھُ واتان، یہِ چھُ اتھ خٲرس اللہ تعالیٰ ہس کُن منسوب کٔرِتھ اللہ تعالیٰ سٕنٛدِ حمد بجان۔ ییٚلہِ أمِس شر چھُ واتان، یہِ چھُ دپان، شر تہِ چھُم اللہ تعالیٰ سٕنٛدِ طرفہٕ، یہِ تہِ چھُ میانہِ خٲطرٕ امتحان۔ یہِ چھُ اتھ شرس منٛز صبر کران، یہِ چھُ استقامتس کٲم ہٮ۪وان۔ دۄنوٕنی صورتن منٛز، خٲرس اندر تہِ تہٕ شرس اندر تہِ، مومنس چھُ اللہ تعالیٰ پننہِ اجرٕ سۭتۍ کران مالا مال۔ رۄب کٔرِن اسہِ تہِ پننہِ اجرٕ سۭتۍ مالا مال۔ اسہِ چھِ خٲرٕچ مجلس، اسہِ یوٗتاہ پزِ تہٕ تیوٗتاہ اللہ تعالیٰ سُنٛد شُکر بجان۔ اللہ تعالیٰ کٔرِن یتھ مجلس منٛز مزید برکت، مزید نوٲزِن اللہ تعالیٰ تۄہہِ سارنٕے، اللہ تعالیٰ نوٲزِن اسہِ تہِ پننیو فیوض و برکاتو سۭتۍ۔ آمین یا رب العالمین۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲخری نبی آے اسہِ کُن مبعوث کرنہٕ، تِمن بعد یی نہٕ وۄنۍ نوٚو کانٛہہ نبی، نوٚو کانٛہہ شریعت، نوٚو کانٛہہ دیٖن، نوٚو کانٛہہ طریٖقہٕ، نوٚو کانٛہہ اسوہ۔ نبی علیہ السلام ٲسۍ سانہِ خٲطرٕ ٲخری اسوہ حسنہ تہٕ اسوہ کاملہ۔ لقد كان لكم في رسول الله أسوة حسنة۔ اللهم صل وسلم على نبينا محمد وآل محمد وأصحاب محمد وأهل بيت محمد وأزواج محمد وذريات محمد۔ اللہ تعالیٰ واتنٲیِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ تہِ نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ درود و سلام۔ أسۍ چھِ مجلس نکاحس اندر وٕنکیٚس جمع، چھِ حض؟ مجلس نکاحس منٛز۔ ییٚمہِ نکاح حوالہٕ کرٕ بہٕ زٕ نبوی ماڈل، یتھ أسۍ ونو زٕ نبوی ماڈل نکاح تُہنٛدِس خدمتس اندر بیان۔ نمبر 1، رسول رحمت صلی اللہ علیہ وسلم سٕنٛز دۄختر، یس سۭتۍ نبی علیہ الصلوۃ والسلام ٲسۍ سٮ۪ٹھاہ محبت کران، بلکہ حدیثس منٛز فرمووُکھ، فاطمہ چھُ میانہِ جگرُک حصہٕ۔ ییٚمۍ فاطمہس تکلیف واتنو، رضی اللہ عنہ، تٔمۍ واتنو تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھا پتہ یہِ حدیث کر کوٚرُکھ بیان؟ حضرت علی رضی اللہ تعالیٰ عنہ چھِ مشورٕ کران، بہٕ ہسا کرٕ دوٚیِم نکاح۔ دوٚیِم نکاح کرُن چھُ سٲنِس معاشرس منٛز عیب، مگر قرآن و سنتس نزدیٖک چھُنہٕ دوٚیِم نکاح کرُن عیب، یہِ چھُ جٲیز۔ مگر نکاح کرن وول گژھِ آسُن صاحبِ استطاعت، یہِ گژھِ صاحبِ عدل آسُن، یہِ گژھِ پتہٕ گرٕ واجنٮ۪ن درمیان ہٮ۪کُن انصاف کٔرِتھ، عدل کٔرِتھ، یہِ گژھِ تِمن برابر نان و نفقہٕ ہٮ۪کُن دِتھ۔ بیٛاکھ گوٚو جذباتن اندر یہِ دپہٕ بہٕ کرٕ زٕ نکاح، ترٛےٚ نکاح، پتہٕ ہیٚکٮ۪م نہٕ عدل گٔژھِتھ، تتھ پٮ۪ٹھ رٹہِ اللہ تعالیٰ۔ حضرت علی رضی اللہ عنہ چھِ مشورٕ کران، بہٕ کرٕ دوٚیِم نکاح، مگر دوٚیِم نکاح کرٕ بہٕ ابو جہل نہِ کورِ سۭتۍ۔ حضرت فاطمہ رضی اللہ عنہ، یِم آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام چھِ صحابن درمیان بِہِتھ۔ تۄہہِ چھِ پتہ کیٛاہ فرموو؟ اے میانہِ آبا جان، تُہۍ چھِو نا کورٮ۪ن ہٕنٛدِ حوالہٕ تہِ غٲرت مندٕے گژھان؟ کورٮ۪ن ہٕنٛدِ حوالہٕ تہِ چھنا تۄہہِ غٲرت وۄنۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، گوٚبرٕ کیٛاہ دٔلیٖل؟ عرض کوٚرُن، علی رضی اللہ تعالیٰ عنہ چھِ دپان، أسۍ کرو دوٚیِم نکاح، مگر دوٚیِم نکاح کرو ابو جہل نہِ کورِ سۭتۍ۔ شوٗبیا؟ محمد رسول اللہ صلی اللہ علیہ وسلم وٕچھن فاطمہس امہِ ساتہٕ دِل ملوٗل، یہِ چھِ سۄے فاطمہ ییٚمِس متعلق فرمووُکھ، یہِ چھِ میانہِ جگرُک حصہٕ۔ ییٚلہِ یہِ مجلس منٛز ٲس یِوان، مجلس ٲسۍ أتی ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، کورٮ۪ن کٔرِو عزت، کورٮ۪ن دِیِو احترام۔ پتہٕ ٲسۍ مجلس أتی ترٛاوان، نٮ۪بر ٲسۍ نیران۔ أمِس کورِ ٲسۍ استقبال کران نٮ۪بر کنہِ نبی علیہ الصلوۃ والسلام۔ پتہٕ ٲسِس جبیٖنس پٮ۪ٹھ بوسہٕ دِوان۔ بلکہ واریاہہِ لٹہِ چھُ یہِ تہِ وٕچھنہٕ آمُت، دوشے مبارکو پٮ۪ٹھ اوس ژادرِ مبارک بۄن والان محمد رسول اللہ۔ پتہٕ ٲسۍ پتھر ترٛاوان یہِ ژادرِ مبارک، اتھ پٮ۪ٹھ ٲسۍ پننہِ کورِ، اتھ پٮ۪ٹھ ٲسۍ کورِ بیہناوان۔ عزت أمِس پننہِ کورِ۔ یِہے آیہِ۔ کورٮ۪ن ہٕنٛدۍ حوالہٕ تہِ چھَنہٕ حض وۄنۍ غٲرت مندی کِہیٖنۍ۔ علی رضی اللہ عنہ درٛاو دوٚیِم نکاح کرنہِ ابو جہل نہِ کورِ سۭتۍ۔ ممبرس پٮ۪ٹھ کھوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، نبی علیہ الصلوۃ والسلام سٕنٛز کوٗر یتھ گرس منٛز آسہِ، تتھ گرس منٛز ہیٚکہِ نہٕ دشمنِ اسلام سٕنٛز کوٗر قدم تھٲوِتھ کینٛہہ۔ أکسٕے گرس منٛز ہیٚکہِ نہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز دۄختر تہٕ ابو جہلٕنۍ کوٗر ہیٚکہِ نہٕ أکسٕے گرس منٛز جمع گٔژھِتھ۔ فاطمہ چھُ میانہِ جگرُک ٹُکڑٕ، ییٚمۍ أمِس تکلیف واتنوو، تٔمۍ واتنوو تکلیف محمد رسول اللہ۔ نبی علیہ السلامس ییٖژاہ یہِ کوٗر ٹٲٹھ۔ نبوی ماڈل نکاح ونہو تۄہہِ بہٕ گۄڈٕنیُک۔ أمۍ سٕے دۄخترِ چھُ نکاح کرُن، حضرت فاطمہ رضی اللہ عنہس۔ کُس کوٚرُکھ أمۍ سٕنٛدِ خٲطرٕ منتخب؟ اسد اللہ، ییٚمِس لقب اوس، شیرِ خدا ییٚمِس لقب اوس۔ سُہ کُس حض؟ حضرت علی رضی اللہ تعالیٰ، علی ابن ابی طالب رضی اللہ۔ أمِس اوس لقب شیرِ خدا۔ آز چھُ مولوی صٲب تہِ دپان کپٲرۍ تام سٕہہ ژھانڈان۔ اللہ تعالیٰ کٔرِن خٲر، اللہ تعالیٰ کٔرِن خٲر۔ اے ربا، مولوین دِ ہدایت۔ اگر اللہ تعالیٰ مولوین دی نا ہدایت، سٲرسٕے قومس کیٛاہ گژھِ؟ ہدایت۔ اکھ اہم نۄقطہٕ ونہٕ بہٕ تۄہہِ، یہِ پیوٚو مےٚ ضمنن یاد۔ بوٗزُم، آز چھُ مولوی صٲب تہِ دپان، اسہِ چھُ سٕہہ ضروٗرت۔ آز چھُ مولوی صٲب سٕہہ ژھانڈان تھیٚپہِ پتہٕ تھیٚپہِ، جایہِ پتہٕ جایہِ ژھانڈان مولوی صٲب سٕہہ۔ اللہ تعالیٰ کٔرِن أسۍ مولوین سارنٕے ہدایت۔ حسن بصری رحمہ اللہ فرماوان، اکہِ دۄہ اوس روٗد پٮ۪وان۔ کیٛاہ اوس پٮ۪وان؟ بہٕ درٛاوُس پننہِ محلہٕ منٛز، اورٕ وٕچھُم لۄکٕٹ کورِ ہنا پکان۔ مےٚ وٕچھ أمِس زنٛگہٕ لڑکھڑاوان۔ مےٚ باسیو أمِس گژھِ پھِسلن، أمِس لگہِ۔ مےٚ دوٚپمَس، "کوٗرِ، روٗد چھُے پٮ۪وان، رب چھِ ؤژھمٕژ، ہٮ۪س کر یِن دب لگی۔" دپان حسن بصری رحمہ اللہ، سبحان اللہ، کیٛاہ کورِ۔ دپان أمۍ کورِ دیُت مےٚ زندگی ہُنٛد سبق یہِ ؤنِتھ۔ دوٚپنم، دب لگنس چھُے خطرٕ ژےٚ، میون دب لگُن چھُ سہل، ژٕ کر پننِس پانس رٲچھ۔ اے حسن بصری رحمہ اللہ، اگر ژےٚ لوٚگُے دب، یہِ لوٚگ اُمتس دب۔ اگر مےٚ لوٚگ دب، یہِ لوٚگ انفرٲدی مے ہوت دب۔ ژےٚ گژھی نہٕ دب لگُن۔ اگر ژےٚ دب لوٚگُے، یہِ لگہِ اُمتس دب۔ ژٕ کر پننٮ۪ن زنٛگن رٲچھ، ژےٚ گژھی نہٕ پھِسلن۔ اگر مولوی نی پھِسلن گٔے، اسے دب لوٚگ، اُمتس لگہِ دب۔ اسہِ پزِ رۄبس ہدایتُک سوال کرُن۔ رۄبس پزِ اسہِ ہدایت منٛگُن۔ اگر مولوی صٲبن ہدایت گوٚو، زٲنۍزیو سٲرسٕے اُمتس گوٚو کیٛاہ؟ سٲرسٕے اُمتس گوٚو ہدایت۔ اللہ تعالیٰ دِیِن اسہِ ہدایت۔ بہٕ اوسُس عرض کران، علی رضی اللہ عنہ چھُ ونان شیرِ خدا، اسد اللہ۔ یُتُے ہوت نہٕ کینٛہہ، أمِس ٲس اللہ تعالیٰ ہن شجاعت کٔرمٕژ عطا، بہادری کٔرمٕژ عطا، قوت کٔرمٕژ عطا۔ یہِ ییٚلہِ مُقابلس منٛز اوس دُشمنس برونٛہہ کنہِ کھڑا گژھان، دُشمنس آسہٕ نہٕ زنٛگہٕ ٹِکان۔ یُتھ اوس بہادُر علی رضی اللہ عنہ۔ ایٖمٲنی غٲرت کیٛاہ اوس، ایٖمٲنی ولول تہٕ ایٖمٲنی جذبہٕ کیٛاہ اوس حضرت علی مرتضیٰ رضی اللہ تعالیٰ۔ تاریخس اندر چھِ امچہِ متعدد مثال۔ کیٛاہ ایٖمٲنی غٲرت، کیٛاہ ایٖمٲنی جذبہٕ اوس حضرت علی رضی اللہ عنہ۔ رسول رحمت صلی اللہ علیہ وسلم ٲسِس خۄش۔ فرمووُکھ، حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ چھُ آسمان والیو منٛز رۄب کران محبت، زمین والیو منٛز أمِس سۭتۍ محبت کران محمد رسول اللہ۔ أمِس سۭتۍ محبت کرُن چھُ ایٖمانٕچ علامت۔ علی رضی اللہ عنہ سۭتۍ بغض تھاوُن چھُ نفاقٕچ علامت۔ أمِس سۭتۍ ہیٚکہِ سُے محبت کٔرِتھ یُس ایٖمان وول آسہِ۔ منافق ہیٚکہِ نہٕ علی رضی اللہ عنہ سۭتۍ محبت کٔرِتھ۔ نبی رحمتو کوٚر یِہوٚے پننہِ کورِ خٲطرٕ پسند۔ ییٚمِس شجاعت، ییٚمِس بہادری، ییٚمِس غیرت، ییٚمِس ایمان، ییٚمِس حوصلہٕ، ییٚمِس ہمت، ییٚمِس ارادٕ پۄختہٕ، ییٚمِس عزم پۄختہٕ، ییٚمِس استقامت، ییٚمِس جذبہ ایثار، یِہوٚے کوٚرُکھ پننہِ کورِ خٲطرٕ منتخب۔ یہِ چھُ نبوی ماڈل نکاح اکھ۔ امہِ پتہٕ اوس بیٚیِس کورِ کرُن نکاح، تٔمِس کوٚرُکھ حضرت عثمان غنی رضی اللہ عنہ۔ کریا کانٛہہ أمِس ہِش مثال آز پیش؟ کوٗتاہ باحیا۔ سبحان اللہ، سبحان اللہ، کوٗتاہ باحیا عثمان رضی اللہ تعالیٰ۔ مجلس منٛز چھُ بِہِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زانوے مبارک چھُ ترٲوِتھ برونٛہہ کُن۔ اورٕ ژاو ابو بکر، أتھۍ حالتس منٛز بِہِتھ۔ اورٕ ژاو فاروق اعظم رضی اللہ عنہ، أتھۍ حالتس منٛز بِہِتھ۔ اورٕ ژاو عثمان غنی، پنٕنۍ زانوے مبارک ؤٹۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُکھ، ابو بکر ژاو، عمر ژاو رضی اللہ عنہما، تُہۍ ٲسۍ زانوے مبارک ترٲوِتھ، وۄنۍ ژاو عثمان، زانوے مبارک ؤٹِو، وجہ؟ فرموو، یہِ چھُ باحیا زیادٕ، یہِ چھُ باحیا زیادٕ۔ اوے ؤٹۍ پنٕنۍ زانوے مبارک باحیا پیغمبر محمد رسول اللہ۔ کورِ چھُ نکاح کرُن، ساروی کھۄتہٕ باحیا کوٚرُکھ پننہِ کورِ خٲطرٕ منتخب، دیندار کوٚرُکھ منتخب، ییٚمِس اللہ تعالیٰ ہن ایثارُک جذبہٕ اوس کوٚرمُت عطا، یُس پنُن مال لُٹاوان اوس رۄبہٕ سٕنٛدٮ۪ن وتن منٛز، سخی اوس۔ أکسٕے مجلس منٛز دِژ جنتٕچ بشارت واریاہہِ لٹہِ محمد رسول اللہ۔ کُس خرچاوِ رۄبہٕ سٕنٛدِ وتہِ منٛز مال، تٔمِس دی رۄبہٕ جنت۔ عثمان گوٚو کھڑا رضی اللہ، بہٕ حض خرچاو مال یا رسول اللہ۔ تیوٗت گٔے نبی صلی اللہ علیہ وسلم خۄش۔ تۄہہِ چھا پتہ مال کوٗتاہ دیُتُن؟ گۄڈٕ 100 اوٗنٹ، پتہٕ 100 اوٗنٹ، پتہٕ 100 اوٗنٹ۔ بعض روایتن منٛز چھُ 950 اوٗنٹ دِتِن أکسٕے مجلس منٛز۔ بعض روایتن منٛز چھُ 750 اوٗنٹ دِتِن أکسٕے مجلس منٛز۔ نبی علیہ السلام گٔے یوٗتاہ خۄش، فرمایس، عثمان، پتہ چھے، رۄب چھُے دپان، أزکہِ پٮ۪ٹھ یہِ کرکھ تہِ، کِہیٖنۍ کری نہٕ اللہ تعالیٰ پکڑ۔ أزکہِ پٮ۪ٹھ ژٕ آزاد، یہِ خۄش یی تہٕ تہِ کر، اللہ تعالیٰ رٹی نہٕ وۄنۍ ژےٚ۔ أمۍ سٕے عظمت وٲلِس صحابیَس سۭتۍ کوٚرُکھ پننہِ دوٚیمہِ کورِ، بیٚیِس کورِ کوٚرُکھ أمۍ سٕے سۭتۍ نکاح۔ سۄ گُزرے، پتہٕ کوٚرُکھ بیٚیِس کورِ تہِ أمۍ سٕے سۭتۍ نکاح۔ سۄ تہِ گُزرے۔ پتہٕ فرمووُکھ، اگرے مےٚ بیٛاکھ کوٗر آسہِ ہے، تٔمِس آسہِ ہم نکاح کرنَے، تٔمِس تہِ کرٕہا نکاح حضرت عثمان غنی رضی اللہ۔ ییٚلہِ اَسہِ آسن کورٮ۪ن کرُن نکاح، یِمے خوٗبی چھِ أسۍ وٕچھان، یِمے اوصاف چھِ أسۍ وٕچھان، یِم اوصاف علی رضی اللہ عنہس منٛز ٲسۍ، یِم اوصاف عثمان غنی رضی اللہ عنہس منٛز ٲسۍ۔ اَسہِ ییٚلہِ کورِ نکاح آسن کرُن، لڑکس نکاح آسن کرُن، أسۍ چھا یِمے اوصاف کران تلاش؟ یِم چھِ نبوی ماڈل نکاح۔ أسۍ چھِ کران کیٛاہ تلاش؟ ہے مُلٲزِم چھا؟ ہے بزنس چھُسا؟ مکان کیُتھ چھُس؟ دُکان چھُسا؟ کماوان کوٗتاہ؟ اگر دپوس نرِ موٚزوٗر، دپان نرِ موٚزوٗرس کُس دِیہِ آز؟ اگر دپوس ہے کران حض اورٕ یورٕ، پران حض، دپان گوٚو پرنٕے چھُ، تیٚلہِ بنٮ۪س نہٕ۔ اگر وۄنۍ ونہوس دیٖندار چھُ، ہے مولوی چھُ، دپان ہتا مولویس دِتھ چھےٚ مےٚ کوٗر پنٕنۍ وُمبرِ دروازٕ پتہٕ دروازٕ بیٚچھناوٕنۍ، تیٚلہِ کرٕ نہٕ بہٕ کورِ اتہِ نکاح۔ پیغمبر کریم صلی اللہ علیہ وسلم اوس لڑکہٕ سٕنٛدۍ اوصاف وٕچھِتھ نکاح کران۔ أسۍ چھِ آز وٕچھان کیٛاہ؟ أسۍ چھِ دُنیٲوی زیب و زیٖنت وٕچھان، مکان، گٲڑۍ، بنگلہٕ، زٔمیٖن، پراپرٹی۔ کورِ پتہٕ خبر کیُتھ کردار تہِ ٲسۍتن، لڑکس خبر کیُتھ کردار تہِ ٲسۍتن، أسۍ گٔے نہٕ تیار تمہِ خٲطرٕ نکاح کرنس، أسۍ گٔے نہٕ زٕہٕنۍ تمہِ خٲطرٕ تیار۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، کورِ سۭتۍ چھِ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ ولمالها ولجمالها ولحسبها ولدينها۔ أمِس کورِ سۭتۍ چھُ مالدٲری ہٕنٛدِ وجہ یِوان نکاح کرنہٕ۔ أمِس سۭتۍ چھُ حسب و نسب کہِ وجہ یِوان نکاح کرنہٕ۔ أمِس سۭتۍ چھُ حسن و جمال وٕچھِتھ نکاح یِوان کرنہٕ، یا دیٖندٲری وٕچھِتھ یِوان نکاح۔ مگر اَسہِ فرمووُکھ، فاظفر بذات الدين۔ ییٚلہِ تۄہہِ آسہِ نا نکاح کرُن، تُہۍ ٲسۍہوٗن دیٖندار پسند، مالدار نہٕ، حسب و نسب واجِنۍ نہٕ، حسن و جمال واجِنۍ نہٕ، تُہۍ ٲسۍزیو دیٖندٲری پسند کران، دیٖندار ٲسۍہوٗن پسند کران۔ تۄہہِ چھا پتہ سٲنۍ نکاح کیازِ چھِ کمزور؟ تِکیازِ ڈھانچے چھُ کمزور، بُنیادٕے چھِ کمزور۔ گۄڈَے چھُ کورِ مول تہٕ لڑکہٕ مول کران ڈِسایڈ، اگر مُلٲزِم آسہِ تیٚلہِ کرو نکاح، گوٚو اتھ کھوٚت بُنیادٕے کمزور۔ اگر أسۍ گۄڈے کریا مشور، دیٖندار اگر آسہِ، أسۍ کرو نکاح، بُنیاد ٲس مضبوٗط۔ اسہِ چھِ گۄڈے بُنیاد کمزور۔ أسۍ چھِ گۄڈے وٕچھان حسب و نسب، خاندان، قبیٖلہٕ، مکان۔ اسہِ چھُ بُنیادٕے نکاحس اصل کمزور آسان۔ توے چھِ پتہٕ سانٮ۪ن نکاحن منٛز فساد آسان، لڑٲے آسان، جھگڑٕ آسان۔ نتہٕ ووٚن قرآنِ مجیدن، نکاح چھُ کرنہٕ یِوان لِیَسْکُنُوا إِلَیْہَا، تاکہِ أمِس گرٕ واجنہِ نِش کرِ انسان سکوٗن حٲصِل۔ چھا اسہِ گرن منٛز چھا سکوٗن؟ اہن حظ، کتہِ چھُ سکوٗن؟ کیازِ؟ بُنیاد چھِ کمزور۔ اتھ چھنہٕ بُنیاد دیٖنس پٮ۪ٹھ پیٚمٕژ، بُنیاد چھنہٕ دیٖندٲری کِہیٖنۍ۔ اتھ چھِ بُنیاد پیٚمٕژ بدل کتھ تام چیٖزس پٮ۪ٹھ، لہذا کٔرِتھ چھُنہٕ اتھ منٛز سکوٗن کُنہِ۔ نتہٕ گوٚژھ نکاحس منٛز واقعی سکوٗن، کیازِ نکاح چھُ باعث سکوٗن۔ قرآنِ مجیدن کوٚر بیان، نکاح چھُ سکوٗن۔ رسول رحمت صلی اللہ علیہ وسلم فرموو، نکاح چھُ باعث محبت، باعث الفت، باعث شفقت۔ تِم ٲسۍ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ محبت، الفت، شفقت کران۔ تِم ٲسۍ حضرت عائشہ صدیقہ رضی اللہ عنہا سۭتۍ ٲسۍ جاگِنگ کران، جاگِنگ۔ نبی محترم صلی اللہ علیہ وسلم۔ جاگِنگ حظ، ریس ٲسۍ کران، ریس۔ یہِ ہیٚکہِ نہٕ آز أزیُک نفر ہیٚکہِ نہٕ تصورے کٔرِتھ۔ رسول رحمت صلی اللہ علیہ وسلم ٲسۍ عائشہ ہس ونان، آز ما کرکھ دورِ ہُنٛد مُقابلہٕ؟ پتہٕ ٲسۍ دوان۔ گۄڈٕ ٲس برونٛہہ گژھان حضرت عائشہ صدیقہ رضی اللہ عنہا، ییٚلہِ سۄ لۄکٕٹ ٲس۔ پتہٕ دپان، ییٚلہِ بہٕ گۄبییس، جسم گوٚو باریٖک، پتہٕ اوسُم برونٛہہ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان اوس، عائشہ، فلٲنۍ دۄہ زیٖنُتھ ژےٚ مُقابلہٕ، آز وولُے سُہ نکھٕ رسول رحمت صلی اللہ علیہ وسلم۔ عائشہ دپان، بہٕ اوسُس آسان غذا کھٮ۪وان، ییٚتٮ۪ن ناٹہٕ پھٔلِس ٲسٕس پنٕنۍ دند لاگان، أتی اوسُس دندانہِ مبارک لاگان محمد رسول اللہ۔ بہٕ ٲسٕس بانہٕ سۭتۍ ترٛیش چٮ۪وان، ییٚتٮ۪ن میٲنۍ لب ٲسۍ بانس لگان، أتی اوس پنٕنۍ لبہِ مبارک اتھ بانس لاگان محمد رسول اللہ۔ یہِ چھُ محبتٕچ امہِ کھۄتہٕ عظیٖم مثالہ تہِ کرِ کانٛہہ پیش؟ مغرب چھُ آز بارو دِوان خواتیٖنن ہٕنٛدۍ حقوٗق، خواتیٖنن ہٕنٛدۍ حقوٗق۔ ؤلِو وٕچھِو، خواتیٖنن ہٕنٛدٮ۪ن حقوٗقن کۄس قدر کٔر محمد رسول اللہ، کٕم حق دِتِکھ یِمن خواتیٖنن۔ زنہِ اوس لتے یِوان تُلنہٕ تہٕ لتے یِوان ترٛاونہٕ۔ أمۍ سٕے زنہِ ہٕنٛدِس گِلاسس منٛز یا بانس منٛز، ییٚتٮ۪ن أمِس زنہِ ہٕنٛدۍ وٕٹھ لگن، أتی اتٮ۪ن پنٕنۍ لبہِ مبارک لاگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ دیٖن۔ بُنیاد بنٲیِو پننٮ۪ن نکاحن مضبوٗط۔ بُنیاد بنٲیِو پننٮ۪ن نکاحن دیٖن۔ رشتس منٛز تھٲیِو پرٛیارٹی پٮ۪ٹھ دیٖن، ترجیحاتن منٛز تھٲیِو دیٖن۔ تُہۍ وٕچھِو سانٮ۪ن نکاحن اندر کۭژاہ برکت کرِ اللہ تعالیٰ عطا۔ مہ تھٲیِو یہِ ذہنس منٛز، ہے، یہِ چھا پونٛسہٕ وول، رۄپیہِ وول، ٹھیکہٕ در، مُلٲزِم۔ یِمو چشمو چھِ وٕچھمٕتۍ واریاہ ٹھیکہٕ در، واریاہ مُلٲزِم تِم۔ اللہ تعالیٰ سُنٛد قسم، یِم مُلٲزِم ٲسۍ زٔمیٖنس پٮ۪ٹھ دِتۍ اللہ تعالیٰ ہن دٲرِتھ۔ یِمو چشمو چھِ تِم بادشاہ وٕچھمٕتۍ، یِم اتھو تہٕ بیلو ٲسۍ رۄپیہِ پھِران۔ کھۄرو تہٕ اتھو ٲسۍ رۄپیہِ پھِران، بیلو سۭتۍ ٲسۍ رۄپیہِ پھِران۔ مگر یِژھ ترٛووُکھ اللہ تعالیٰ ہن امتحان، فقیٖر بنٲے اللہ تعالیٰ ہن۔ یِموٕے چشمو چھُ واریاہ فقیٖر وٕچھمٕتۍ دُنہِکۍ بادشاہ، یِمو دُنیاہس پٮ۪ٹھ حُکمرٲنی۔ تُہۍ تھٲیِو صرف ملحوظ نظر، کورٮ۪ن چھُ دیٖندار رشتہٕ اَسہِ پسنٛد۔ تُہۍ وٕچھِو تُہنٛدٮ۪ن گرن انہِ اللہ تعالیٰ بہار انشاءاللہ۔ رب العالمین انِن یتھ نکاحس منٛز تہِ بہار، یتھ کٔرِن اللہ تعالیٰ خٲر تہٕ برکت عطا۔ طویل ٲس تۄہہِ سۭتۍ کتھ کرٕنۍ۔ اصل چھُ مےٚ وٕنکیٚس دراصل ہوورِ نکاح حظ، تِم تہِ چھِ پراران، تِمن گوٚو واریاہ زیادٕ میانہِ سۭتۍ ژیر۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے سلامت، اسہِ تہِ تھٲیِن رب سلامت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ تہِ حظ یہِ کُن یہِ۔ یِتھ پٲٹھۍ زن تُہۍ سٲری چھِو زانان، آز اوس آتھوارِ ہُنٛد دۄہ، 26 ذوالقعدہ 1443 ہجری، بمطابق 26 جوٗن 2022۔ مسجد شریف ہانجی دانتر اننت ناگ کشمیرس اندر، اسلام آباد کشمیرس اندر سپٕز یہِ مجلس نکاح منعقد، یۄس زن وکالتن ٲس۔ اتھ اندر اوس سون ناکح محترم عاشق حسین نارچور ولد محمد یوسف نارژور، یِم ڈانگر پورِ اننت ناگس اندر چھِ روزان، اسلام آبادس اندر روزان۔ سٲنِس ناکحس سٕنٛدِ طرفہٕ یِم وکیل محترم ٲسۍ گُل محمد نارژور ولد محمد خلیل نارژور، یِم حضرت بل پاین اننت ناگ اسلام آبادس منٛز چھِ روزان۔ اور سٲنِس وکیل محترمس یِم شاہد ٲسۍ، شاہد اول منظور احمد کاکپوری ولد علی محمد کاکپوری، یِم چھِ ڈانگر پوٗرِس اندر روزان۔ منظور احمد نارژور ولد محمد یوسف نارژور، یِم تہِ چھِ ڈانگر پوٗرِس اندر۔ یِہُنٛد مےٚ ناو ہیوٚت، سٲری چھا بنفس نفیس موجود؟ الحمدللہ۔ یۄس سٲنۍ منکوحہ ٲس، تخمینہ اختر، دختر غلام قٲدر ملک، یِم چھِ ہانجی دانترس اندر روزان۔ سانہِ منکوحہ سٕنٛدِ طرفہٕ یِم ولی محترم ٲسۍ، عبدالحمید ملک ولد عبدالمجید ملک، یِم چھِ ہانجی دانترس اندر روزان۔ ولی محترمس یِم شاہد ٲسۍ، شاہد اول محمد افضل کوکا ولد غلام رسول کوکا، یِم چھِ فتح پور اسلام آبادس اندر روزان۔ ریاض احمد کوکا ولد مرحوم محمد اکرم کوکا، یِم تہِ چھِ فتح پورس اندر روزان۔ یِہُنٛد مےٚ ناو ہیوٚت، بنفس نفیس سٲری موجود۔ عبدالحمید ملک ولد عبدالمجید ملک، یِم وۄتھن تھوٚد۔ اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مبارکہٕ سۭتۍ، تُہۍ چھِو چوٗنٛکہِ ولی منکوحہ، تُہنٛدِ ولایت سۭتۍ تخمینہ اختر دختر غلام قٲدر ملک، یِم ہانجی دانتر اسلام آبادس اندر روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ۔ عاشق حسین نارژوٗر ولد محمد یوسف نارژوٗر، یِم ڈانگر پورہ اسلام آبادس اندر روزان، بعوض مہر یہِ سورُے وصوٗل سپدیو۔ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ أتی روٗزِو کھڑا۔ محمد افضل کوکا، ریاض احمد کوکا صٲب، شاہد اول تہٕ شاہد ثانی، کھڑا گٔژھِو۔ کتہِ چھُ شاہد؟ محمد افضل کوکا ولد غلام رسول کوکا، کٕم چھِ؟ ریاض احمد کوکا ولد مرحوم محمد اکرم کوکا۔ تُہۍ چھِو حظ؟ تُہۍ ٲسوا ییٚتی تَنہٕ پٮ۪ٹھ؟ تُہۍ چھِوا اَتھ پٮ۪ٹھ شاہد؟ تُہۍ چھِوا شاہد اَتھ پٮ۪ٹھ؟ تُہۍ چھِوا شاہد اَتھ پٮ۪ٹھ؟ الحمدللہ، بِہِو پتھر۔ یِم زن سٲنۍ ناکح محترم چھِ، تِہنٛدِ طرفہٕ یِم وکیل ناکحہ چھِ، گُل محمد نارژوٗر ولد محمد خلیل نارژوٗر، یِم گژھن کھڑا، یِم حضرت بل پاینس اندر روزان۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مبارکہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، تخمینہ اختر دختر غلام قٲدر ملک، یِم ہانجی داتر اسلام آبادس اندر روزان، یِہُنٛد نفس زوجیت آو عاشق حسین نارژوٗر ولد محمد یوسف نارژوٗر، یِم ڈانگر پورہ اسلام آبادس اندر روزان۔ بعوض مہر سورُے وصوٗل سپدیو۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ منظور احمد کاکپوری صٲب، منظور احمد نارژوٗر صٲب، دۄنوَے گژھن کھڑا۔ تُہۍ چھِوا شاہد اَتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اَتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اَتھ پٮ۪ٹھ؟ بارک اللہ لک و بارک علیک و جمع بینکما فی خیر۔ بیٚیہِ چھِ یَتھ مجلسِ نکاحس پٮ۪ٹھ یہِ سٲرٕے مجلس شہادت۔ چھا حظ؟ تُہۍ چھِو بطورِ شاہد۔ اللہ تعالیٰ تھٲینو سلامت سارنٕے۔ السلام علیکم ورحمۃ اللہ۔ اکھ نفر گژھِ کھڑا، یِمو نفرو ورٲے، یِمن مےٚ ناو ہیوٚت، تِم کرن کھٔزٕر تقسیٖم۔